سوال، دعاہس کوٗتاہ طاقت چھُ؟ کتھ؟ دعا۔ فرمووُکھ، الصدقة رد البلاء۔ الصدقة، صدقہٕ کرُن، خٲرات کرُن، یہِ ہسا چھُ بلاین ٹھوٚر لگان۔ کیٛاہ؟ بلکہِ رد البلا معنی گوٚو، اگر مُصیبت اورٕ پکان آسہِ، یہِ چھُ أمِس واپس پھِران۔ کیٛاہ چھُس پھِران؟ یور مہٕ یہِ۔ مگر سیوٚدُے کتھا چھِ، صدقہٕ کرِ سُے، یُس مالدار آسہِ، یُس پانہٕ محتاج آسہِ، تہٕ سُہ صدقہٕ کرِ تہِ کرِ کیٛاہ؟ ہاں، سُہ تہِ چھُ کُنہِ ساتہٕ 8 آنہٕ رۄپے دِوان۔ فرمووُکھ، ہاں، اکھ چیٖز چھُ سُہ، کیٛاہ؟ یُس زبردست طاقتور چھُ، صدقہٕ کھۄتہٕ تہِ زیادٕ۔ کَمہِ کھۄتہٕ؟ ووٚنُس، کیٛاہ حض؟ فرمووُکھ، سُہ گوٚو دعا۔ کیٛاہ؟ فرمووُکھ، تقدیٖرس ہیٚکہِ نہٕ کانٛہہ بدلٲیِتھ۔ کتھ؟ اگر بدلایس، دعا بدلایس۔ اگر دعا بدلایس، کتھ؟ تقدیٖرس، تقدیٖرس۔ فرمووُکھ، یہِ امیُک معنی کیٛاہ گوٚو؟ کیٛاہ امیُک؟ اتھ چھِ زٕ معنی۔ اکھ معنی گوٚو، یوٗتاہ طاقت چھُ اتھ، کتھ؟ یہِ بدلایہِ ہے تقدیٖر تہِ، کیٛاہ؟ مگر سُہ چھُنہٕ بدلان۔ بیٛاکھ معنی گوٚو، نہ، یہِ چھُ بدلاوان تقدیٖر۔ یہِ چھُ کُس؟ دعا۔ معنی خۄدایَس زارٕ پار کرُن، منٛگُن، منٛگُن، یہِ ہسا چھُ تقدیٖرس بدلاوان۔ سوال، ہُتہِ بوٗز اَسہِ تقدیٖر چھُنہٕ بدلانٕے، اس لیے کٔرِکھ تقدیٖرس زٕ قٕسم۔ کٔژ؟ کٔژ کٔرِس؟ اکھ سُہ یُس نہٕ بدلہِ زانٛہہ، سُہ گوٚو اِنسانس موت۔ کیٛاہ؟ سٲری رِشتہٕ دار، سٲری شٲگِرد ییٖتن کٔرۍزن جمع، کٔرۍتن خۄدایَس زارٕ پار، دٔپِنس، ہے بب گوٚژھ نہٕ آز گُزرُن۔ دَپُس، نہ، یہِ ہن یی نہٕ، یہِ گژھِ نہٕ قبوٗل کینٛہہ، البتہ اَتھ منٛگنَس دِمو تۄہہِ بدلہٕ، اَتھ منٛگنَس دِمو تۄہہِ۔ مگر یُس تُہۍ یہِ چیٖز منٛگان چھِو کہِ بب گوٚژھ روزُن زِندٕ، تہِ روزِ نہٕ، کیٛازِ یہِ چھُ موت اَٹل، یہِ ہیٚکہِ نہٕ پَتہٕ برونٛٹھ گٔژھِتھ۔ ہاں، اَمہِ علاوٕ چھُ بیٛاکھ تقدیٖرِ معلق۔ کیٛاہ؟ تقدیٖرِ معلق کیٛاہ گوٚو؟ مثلاً، بٮ۪مار چھُ، کیٛاہ؟ شفا منٛگوس، کیٛاہ منٛگوس؟ فرمووُکھ، ہاں، بِلکُل، یہِ ہن ہٮ۪کو کٔرِتھ۔ کیٛاہ؟ گوٚو اَمیُک معنی یہِ دعا بدلایہِ تقدیٖرس کہِ اگر أمۍ منٛگہٕ منٛگ کٔر، کیٛاہ؟ جلدی دِموس شفا۔ اگر أمۍ منٛگہٕ منٛگ کٔر، فلٲنۍ چیٖز دِموس، اگر نہٕ منٛگُن، تیٚلہِ دِموس نہٕ کِہیٖنۍ، تیٚلہِ دِموس نہٕ۔ خلاصہٕ چھُ یہِ کہِ یوٗتاہ طاقت چھُ اللہ تعالیٰ ہن تھوٚومُت کتھ؟ دعاہس۔ نیک اعمال کٔرِتھ تہِ چھِ دعا قبوٗل گژھان۔ کیٛاہ؟ فرمووُکھ، طواف مۄکلٲیِو کٔرِتھ، نٮ۪مازِ زٕ رکٲژ پٔرِو، مٔنٛگِو دعا۔ دۄہس چھُو روزدر، افطارُک وقت ووت، مٔنٛگِو دعا۔ کیٛازِ؟ اکھ عمل کٔر اِنسانن، دۄہس اوس روزدر، کیٛاہ اوس؟ افطارس وِزِ فرمووُس، دعا گژھی قبوٗل۔ کمہِ کہِ برکتہٕ؟ روزٕ کہِ برکتہٕ۔ فرمووُس، فرض نٮ۪ماز پٔرِتھ، فرض نٮ۪ماز مۄکلٲوِتھ پٔرِتھ، پروردگارس منٛگ دعا، دعا گژھی قبوٗل۔ کمہِ کہِ برکتہٕ؟ نٮ۪مازِ ہٕنٛدِ برکتہٕ۔ بہرحال، نیک اعمال کرنہٕ پتہٕ چھِ دعا قبوٗل گژھان۔ اکھ شخص دپان، مےٚ حض منٛگیو واریاہ پروردگارس فلٲنۍ چیٖز، مگر سُہ دیُتُن نہٕ کینٛہہ۔ امیُک معنی گوٚو، میون دعا گوٚو نہٕ قبوٗل۔ مگر رۄب فرماوان، چون پرٛٮ۪تھ کانٛہہ دعا گژھِ قبوٗل۔ تۄہہِ چھا جان مےٚ کُن؟ یہِ چھُ بڑٕ گہرٲیی سان بوزُن۔ کیٛازِ کُنہِ ساتہٕ چھُ اِنسان گژھان بد دِل، دَپان، نہ، بہٕ منٛگہٕ نہٕ أزکہِ پٮ۪ٹھ۔ یا سیوٚدُے وَنان، ہے، میون چھُنہٕ سُہ ماننٕے، میون چھُنہٕ سُہ۔ اِنسان چھُ واریاہ نۄقصان کران پانَس۔ رۄبَس چھُنہٕ منٛگہٕ منٛگ کران۔ بے نمٲزی چھُس پانَس نۄقصان کران۔ ییٚلہِ نہٕ تٔمۍ نٮ۪مازٕے پٔر، دعا کر منٛگہِ؟ ییٚلہِ تٔمۍ نٮ۪مازٕے پٔر تہٕ کَتہِ منٛگہِ؟ ییٚلہِ نہٕ تِلاوتھٕے کٔرٕن تہٕ دعا کَتہِ منٛگہِ؟ فرمووُکھ، پرٛٮ۪تھ کانٛہہ دعا چھُ قبوٗل گژھان۔ یہِ چھُ طے۔ یہِ چھُ یا تہِ میلٮ۪س تی یہِ موٚنگُن، یا تہِ میلٮ۪س۔ تَمہِ ساتہٕ چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس تران فِکرِ، ہے، یہِ مےٚ موٚنگ، خۄدایَس تہِ دیُتنُم۔ أمِس چھُ تران فِکرِ، میون دعا چھُ قبوٗل۔ گوٚو یہِ اکھ۔ اگر تہِ میوٗلُس نہٕ کینٛہہ، ییٚمۍ موٚنگ، تہِ میوٗلُس نہٕ، موٚنگُن نا۔ کینٛژھا تہِ موٚنگ نہٕ، دوٚپنَس، ہے، مےٚ گٔژھ نوکری میلٕنۍ، مےٚ گوٚژھ فلٲنۍ چیٖز میلُن، مگر میوٗلُس نہٕ کِہیٖنۍ۔ فرمووُس یہِ، اَمہِ دعا کہِ برکتہٕ یُس أمِس مُصیٖبت یِنہٕ وول اوس، کیٛاہ؟ سُہ مُصیٖبت کوٚر پروردگارن دوٗر۔ وۄنۍ یی نہٕ سُہ مُصیٖبت، نہ سُہ یی نہٕ سُہ۔ کیٛازِ؟ أمۍ دعان پھیُر سُہ واپس۔ کیٛاہ پھیُرُن؟ بیٚیہِ دِتُکھ أمِس اَتھ دعاہس بدل ہُہ۔ فرمووُکھ دفع مضرت۔ کیٛاہ؟ یہِ چھُ گۄڈٕنیتھ جلبِ منفعت چھُ دوٚیمِس نمبرس پٮ۪ٹھ۔ گۄڈٕنِکِس نمبرس پٮ۪ٹھ چھُ اِنسان یہِ یژھان کہِ مےٚ گوٚژھ نہٕ تکلیٖف پریشٲنی واتٕنۍ۔ دوٚیمِس نمبرس پٮ۪ٹھ دَپان، وۄنۍ گوٚژھ نہٕ فلٲنۍ چیٖز میلُن۔ تہٕ کٔژ طریٖقہٕ گٔے اَتھ؟ زٕ۔ اکھ گوٚو یہِ موٚنگُن تی دِتہوس، کیٛاہ؟ نمبر زٕ، یہِ موٚنگُن تہِ دِتہوس نہٕ۔ البتہ یُس مُصیٖبت یِنہٕ وول اوس أمِس، پریشٲنی، سُہ آو ٹالنہٕ۔ اَدٕ یہِ بچو نا مُصیٖبتہٕ نِش۔ ترٛیٚیِم چیٖز کہِ اَمہِ دُعاہُک اثر آو نہٕ دُنیاہَس منٛز أمِس کِہیٖنۍ ہاونہٕ۔ نہ دِتہوس سُہ چیٖز یُس موٚنگُن، یُس تکلیٖف یِنہٕ وول اوس، سُہ تہِ گوٚو نہٕ سُہ دوٗر کینٛہہ، سُہ ٹولُکھ نہٕ کینٛہہ۔ تیٚلہِ یہِ تھوٚوُکھ أمِس ذخیٖرٕ۔ کیٛاہ تھوٚوُس؟ بیلنس کیٛاہ تھوٚوُس؟ دِنَس کر؟ محشر کِس مٲدانَس منٛز۔ کر؟ کیٛازِ؟ فرمووُس، تیوٗت محتاج چھُنہٕ اِنسان دُنیاہَس منٛز، یوٗت محتاج سُہ محشرَس منٛز آسہِ۔ یوٗت محتاج سُہ، یوٗتاہ محتاج محشرَس منٛز آسہِ۔ کیٛازِ؟ دُنیاہَس منٛز چھُ غریٖب، أمیٖرَس دَپہِ، مےٚ کَڑ حاجت۔ بیٚیِس دَپہِ، مےٚ دِ ژۄچہِ ٹُکرٕ بَتہٕ میوٚنٛڈ۔ کانٛہہ چیٖز تہِ منٛگٮ۪س، مگر محشرَس منٛز ہیٚکہِ منٛگہِ تہٕ منٛگہِ کَس؟ منٛگٮ۪س تہِ۔ قرآن پاکَن فرموو، محشر کِس مٲدانَس منٛز مول وٕچھِتھ ژَلہِ اولاد، نزدیٖک یِیَس نہٕ۔ موج وٕچھِتھ تہِ ژَلہِ اولاد، اولاد ژَلہِ۔ اور اولاد اگر مٲلِس کُن یی، مول ژَلہِ، موج ژَلہِ۔ دُنیاہَس منٛز چھُ کُنہِ ساتہٕ مٲلِس ماجہِ چھِنہٕ وفا کران شُرۍ کِہیٖنۍ۔ واریاہ واقعات گٔے نا یِتھۍ۔ وۄنۍ چھِ تِم بٕڈٕ بٲژٕ ہیٚرِ کَتہِ؟ کٕنۍ پٮ۪ٹھ توٗرۍ کھالان سُہ بِچور سُہ آبہٕ نٲر نٲر ہیوٚر۔ ہُمَن چھِنہٕ گرٛین گژھان۔ ہے، ہے، ہے۔ ہے یہ گنبد کی صدا، جیسی کہے ویسی سنے۔ گنبدس منٛز چھُ اِنسان الحمد شریف پوٚرُن، اورٕ تہِ یی تَمچی آواز۔ گنبدس منٛز چھِنہ آواز اورٕ یِوان واپس؟ ایٖکو، تَتھ چھُنہٕ فارسی پٲٹھۍ آوازِ بازگشت، آواز۔ یہِ یورٕ ووٚنُن۔ اچھا، کِنہٕ یورٕ وَنہِ اردو، تورٕ تہِ وَنٮ۪س اردوٗ۔ ہے یہ گنبد کی صدا، جیسی کہے ویسی سنے۔ یہِ ژٕ معاملہٕ کَرَکھ پننٮ۪ن سۭتۍ، کیٛاہ؟ مٲلِس ماجہِ سۭتۍ، سُے معاملہٕ گژھِ پگاہ ژےٚ سۭتۍ۔ سُے معاملہٕ گژھِ پگاہ۔ تٔمۍ أکۍ نِیو مول کھکھرِ، نعوذ باللہ من، زنٛگن کٔرنَس تھپھ تہٕ نیوٗن۔ واریاہَس نیوٗن ییٚتہِ پٮ۪ٹھ ہوٚتام۔ وۄنۍ نِیَس تَتہِ تہِ برونٛٹھ کُن۔ مٲلۍ دوٚپُس، ہو، ییٚتہِ اورٕ نا نیٖزِ نہٕ کیٛاہ؟ یوٚتام نیوٗتھَس ژٕ، ییٚتہِ اورٕ نہٕ کینٛہہ، اَتہِ اورٕ نہٕ یُتُے۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، تیٚلہِ چھُکھ ظٲلِم، تیٚلہِ کَرَکھ ژٕ ظُلُم مےٚ پٮ۪ٹھ۔ ہُہ رُکیو۔ دوٚپنَس، اَہَن، یہِ ہَن چھُنہ تیٚلہِ ظُلُم، کیٛاہ؟ یہِ ہَن چھُنہ تیٚلہِ ظُلُم، یہِ تہِ ژےٚ کھکھرِ نیوٗمُتھ 2.5 مِلیٖمیٖٹرَس۔ تٔمۍ دوٚپُس، تہٕ کوٹھَن تہِ اوس مول اوٚنمُت اوٚتام کھکھرِ۔ کوٹھَن تہِ اوس مول اوٚنمُت۔ ہے یہ گنبد کی صدا، جیسی کہے۔ جی۔ آز چھُ اِنسان طاقتور، کیٛاہ چھُ؟ ہمیشہِ روزِ طاقتورٕے۔ آسہِ اکھ دۄہ، ییٚمہِ دۄہ یہِ محتاج گژھِ، مےٚ گوٚژھ اَتھَس تھپھ کٔرِتھ کانٛہہ ہیٚرِ کھالُن۔ اَتہِ چھُ حجس منٛز، عمرہس منٛز، نہ حرمس منٛز، اَتہِ چھِ عجیٖب عجیٖب منظر یِوان برونٛٹھ کُن۔ بہٕ چھُس غور کران کُنہِ ساتہٕ، کیٛاہ؟ أتی لَرِ گۄڈٕ۔ کیٛاہ غور چھُس کران؟ ماجہِ چھُ یا مٲلِس لۄکُٹ بچہِ، یا چھُ کھۄنہِ منٛز، یا چھُ تَتھ ریڈِ منٛز۔ چھُنہ سۄ دَکہٕ ریڈِ ہِش آسان حظ؟ خبر تَتھ کیٛاہ وَنان؟ ویٖل چیئر وَرٲے چھُ آسان سُہ بیٛاکھ تَتھ لۄکٕٹ لۄکٕٹ ٹٲر آسان، بہرحال، ہاں، یِتھ کٲٹھۍ تَتھ پَکناوان۔ گوٚو أمِس لۄکٹِس بَچَس کُس چھُ پَکناوان؟ مول یا موج چھُس نا پَکناوان۔ کُنہِ ساتہٕ چھِ آسان زٕ شُرۍ تھٲومٕتۍ أکسٕے منٛز۔ أڑۍ چھِ آسان ویٖل چیئرِ پٮ۪ٹھ تہِ، تِم آسان گِنٛدان درٛکَن منٛز، شۄنٛگِتھ تہِ آسان، ہُم چھِ پَکناوان۔ تِمَن چھُنہٕ طواف کَرُن، شُرٮ۪ن کَتہِ تھٲیِن؟ أڑۍ چھِ تھاوان تِمن گنٛڈ کٔرِتھ حظ پانس سۭتۍ۔ بہرحال، گوٚو یہِ چھُ اکھ منظر کہِ یِم لۄکٕٹۍ بچہِ چھِ، یہِ ہسا یہِ، محتاج وٕنکیٚس، یِم ہیٚکن نہٕ پانہٕ پٔکِتھ کینٛہہ، پکناوُن کُس چھُکھ؟ تۄہہِ چھا دھیان مےٚ کُن؟ أتھی چھُس لرِ وٕچھان بہٕ، نیٚچوٗ چھُ پکناوان ماجہِ ویٖل چیئرِ پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ نیٚچوٗ چھُ پکناوان، کیٛازِ موج چھَنہٕ ہیٚکان پٔکِتھ۔ پکناوان کُس چھُس؟ لرِ چھُ، ہُتہِ چھُ موج پکناوان شُرٮ۪ن۔ کیٛاہ؟ ییٚتٮ۪ن چھُ لڑکہٕ یا لڑکی، یہِ چھُ پکناوان ماجہِ، یہِ چھُ پکناوان، ہے نا؟ گوٚو اَمیُک معنی کہِ اکھ وقت اوس، یِم لۄکٕٹۍ شُرۍ ٲسۍ محتاج، کیٛاہ ٲسۍ؟ کمزور۔ ویٖل چیئرِ اوس دَکہٕ دِوان مول یا موج، مول یا۔ ووت اکھ وقت، کیٛاہ؟ یِم لۄکٕٹۍ شُرۍ گٔے جوان، کیٛاہ گٔے؟ مول موج گوٚو بُڈٕ۔ یہِ چھُ ناتوان تہٕ کمزور۔ وٕنکیٚس چھُ یِہوے بوٚرمُت کتھ منٛز؟ ویٖل چیئرِ پٮ۪ٹھ چھُ دِوان دَکہٕ، چھُ دِوان۔ بہرحال، ترٛیٚیِم چیٖز فرمووُکھ کہِ مٲدانِ محشر کیٛاہ؟ تَتہِ چلن نہٕ سٲری أکِس بیٚیِس وٕچھِتھ۔ یہِ چھُ قرآن پاکُک فٲصلہٕ۔ يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَأُمِّهِ وَأَبِيهِ وَصَاحِبَتِهِ وَبَنِيهِ۔ اَمہِ دۄہ ہسا ژَلن سٲری۔ ژَلن کیٛازِ؟ یہِ ما منٛگہِ مےٚ نیکی، کیٛاہ ما منٛگٮ۪م؟ بیٚیہِ کیٛاہ منٛگٮ۪س؟ بیٚیہِ آسہِ نہٕ کینٛہہ، تَتہِ کیٛاہ منٛگٮ۪س؟ حٲج ییٚلہِ واتان چھِ ایئرپورٹ عمرہ وٲلۍ، ییٚلہِ نا تورٕ یِن، وۄنۍ چھِ تَتہِ لٲن آسان، یَتھ منٛز آسان خبر کۭتیٛاہ حٲج، اللہ تعالیٰ واتنٲوِن اَسہِ سارنٕے۔ قیامتُک منظر کیٛاہ؟ پرٛٮ۪تھ کانٛہہ چھُ پننہِ پننہِ تَتھ ریڈِ آسان دَکہٕ کہِ میون سامان گوٚژھ پاس گژھُن۔ کیٛاہ؟ نوٚو نوٚو چھُ گژھان، وۄنۍ گوٚژھُم نہٕ علاوٕ گژھُن، وۄنۍ گوٚژھُم نہٕ ہُہ گژھُن کِہیٖنۍ، اِمِگریشنَس پٮ۪ٹھ چھِ تھَر آسان، ہُم نہٕ یادٕے ہُم کَتہِ، کیٛاہ؟ ییٖتِس کالَس پَکان برونٛٹھ برونٛٹھ تہِ گژھان خۄش۔ چھُنہ برونٛٹھ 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 اَکھ اَکھ مٔنزِل مۄکلان، اَکھ اَکھ مٔنزِل۔ ہاں، البتہ موج آسہِ سۭتۍ، سۄ پیٚیَس یاد، خاندارنہِ آسہِ سۄ پیٚیَس۔ کیٛاہ یہِ ما چھُ معاشر؟ پننُے یوت پیوس یاد، باقٕے دوس ووس تِم کر تِم۔ یہِ چھُ ہاوان پروردگار کہِ معموٗلی سفر چھُ یہِ، کیٛاہ چھُ یہِ؟ سامان تہِ چھُ یہِ کٔژ تام کِلوٗ۔ سٲرٕے فِکِر چھے اُکنُے۔ بہٕ کر کر پاس، پاس تہٕ واتہٕ بہٕ کوٚتَتھ؟ ویٹِنگ روٗمَس پٮ۪ٹھ تہٕ ییٚتٮ۪ن سُہ بورڈِنگ پتہٕ کران چھِ، بِہِو سا کُرسِیَن پٮ۪ٹھ۔ ییٚلہِ مٲدانِ محشر آسہِ، کیٛاہ آسہِ؟ تیٚلہِ آسہِ نفسی نفسی ہُنٛد عالم۔ کمیُک؟ بہرحال، محشر کِس مٲدانَس منٛز چھِ زبردست ضروٗرت أمِس۔ نٮ۪مازن ہُنٛد ثواب تہِ میلٮ۪س، زکاتُک ثواب تہِ، تلاوتُک تہِ، سارنٕے کینٛہہ۔ اَمہِ پتہٕ وٕچھ اکھ ثواب اکھ، یہِ آسہِ کوہِ اُحدس سُمبتھ۔ کتھ؟ اُحد پہاڑس سُمبتھ۔ اُحد پہاڑ چھُ 7 کِلوٗمیٖٹر زیوٗٹھ۔ کٔژ؟ 3 کِلوٗمیٖٹر کھوٚل۔ 7 ضربِ 3، سُہ گوٚو 21۔ درٛاس نا رۄقبہٕ ہٮ۪تھ، رۄقبہٕ ایریا۔ الحمدللہ۔ پہاڑن برابر۔ یہِ پرٛژھِ ملٲیکن، ملٲیک دَپٮ۪س، یہِ چھُ چون، یِم چھِ چٲنۍ ثواب۔ کیٛاہ؟ یہِ دَپہِ یِمن، یہِ کیٛاہ؟ نہ چھُ نٮ۪ماز، نہ چھُ روزٕ، نہ چھُ اعتکاف، نہ چھُ قربٲنی، یہِ چھُ تہٕ چھُ کیٛاہ؟ تِم دَپنَس، یِم چھِ دُعا۔ کیٛاہ چھِ؟ تِم دُعا یِم نہٕ دُنیاہَس منٛز ژےٚ قبوٗل گٔیی کینٛہہ تہِ بظٲہِر۔ کیٛاہ یہِ ژےٚ منٛگیوتھ، تہِ دیُتہے نہٕ کِہیٖنۍ۔ یہِ ژےٚ دیُت، اَمِچ چھِ ژےٚ آز ضروٗرت۔ کیٛاہ؟ یی کھالنہٕ نامۂ اعمال اَتھ ترٛکڑِ پوترَس منٛز۔ کَتھ منٛز؟ رِوایتَس منٛز چھُ، اَتھ موقعس پٮ۪ٹھ وَنہِ یہِ اِنسان، پاک پروردگارا، کاش میون کانٛہہ دُعا آسہِ نہٕ قبوٗلٕے گوٚمُت دُنیاہَس منٛز، میون کانٛہہ دُعا آسہِ نہٕ، کیٛازِ سُہ اوس فٲنی دُنیا تہٕ مۄکلیو، سورُے میلہِ ہم أزۍ، سورُے میلہِ ہم۔ خلاصہٕ کیٛاہ درٛاو اَمیُک؟ نا اُمید گژھِ اِنسان گژھُن، بلکہِ رۄبَس گژھِ منٛگُن۔ اَکھ گوٚو اَتھٕ تُلِتھ منٛگو، پَتہٕ کَرو زارٕ پار، یہِ تہِ گوٚو ٹھیٖک۔ وَتہِ پَکان پَکان تہِ ہیٚکٮ۪س مٔنٛگِتھ، کیٛاہ؟ دِیَس کرٛٮ۪کھ، خۄدایا رحم کر، پروردگارا دستگیٖری کر۔ یہِ تہِ چھُ دُعا، یہِ تہِ چھُ، یعنی رۄبَس منٛگہٕ منٛگ کَرٕنۍ۔